السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس اَسہِ لیسن پرُن چھُ تہٕ اَمیُک عنوان چھُ سگریٹ نوشی کی تباہ کاریاں۔ تہٕ یہِ چھُ ٲٹھمہِ جمٲژ ہٕنٛدِ اردو کِتابہِ ہُنٛد لیسن T1ُک۔ تہٕ لہذا یہِ سبق، گۄڈٕ کرو أسۍ اَمِچ ماڈل ریڈنگ۔ تُہۍ تھٲیِو مےٚ کُن خیال تہٕ کِتاب تھٲیِو پانَس برونٛٹھ کَنہِ۔ تہٕ اَمیُک عنوان چھُس یا موضوع چھُس وَنان، موضوع چھُ اَمیُک سگریٹ نوشی کی تباہ کاریاں۔ سگریٹ نوشی ایک بری عادت ہے۔ یہ کسی بھی طرح صحت کے لیے فائدہ مند نہیں ہے، بلکہ یہ کئی مضر اثرات کی حامل ہے۔ انہی مضر اثرات کے پیش نظر اس کو بین الاقوامی سطح پر انجوریس ٹو ہیلتھ، انگریزیس منٛز لیکھِتھ اَتہِ، انجوریس ٹو ہیلتھ قرار دیا گیا ہے اور سگریٹ کے ہر پیکٹ پر یہ جملہ درج ہوتا ہے۔ کچھ سال پہلے اس جملے میں تبدیلی لائی گئی۔ اب ہر سگریٹ پیکٹ پر یہ عبارت درج ہوتی ہے، سگریٹ سے کینسر ہوتا ہے۔ سرکار نے عوامی جگہوں پر سگریٹ کے استعمال پر پابندی لگائی ہے، کیونکہ اس سے نہ صرف نوش کرنے والے کی صحت پر برا اثر پڑتا ہے، بلکہ اس کے قریب بیٹھے ہوئے لوگوں کو بھی اس سے کافی نقصان پہنچتا ہے۔ سگریٹ نوشی کا شمار فضول خرچی میں ہوتا ہے، کیونکہ جس چیز کے کھانے پینے اور استعمال کرنے سے انسان کو کوئی بھی فائدہ حاصل نہیں ہوتا، وہ فضول خرچی میں آتی ہے۔ فضول خرچی کرنے والا شیطان کا بھائی ہوتا ہے۔ سگریٹ نوشی ایک نشہ کے سوا کچھ بھی نہیں ہے۔ دنیا کے تقریباً تمام مذاہب نے نشہ آور اشیاء کے استعمال سے منع کیا ہے۔ سگریٹ نوشی بھی تمام عالمی مذاہب کی نظروں میں ایک بری چیز ہے۔ اس نشے کے مضر اثرات کی اگر گنتی کی جائے تو ایک طویل فہرست تیار ہوگی۔ سگریٹ نوشی صحت کو بیکار کر دیتی ہے اور بے شمار قسم کی بیماریوں کو جنم دیتی ہے۔ کچھ اطباء نے اسے، اطباء سمجھتے ہو کیا ہوتا ہے؟ ہاں، بعد میں بتاؤں گا۔ کچھ اطباء نے اسے سانپ سے تشبیہ دی ہے، جو آدمی کے جسم پر لپٹا ہوا ہے۔ یہ ذہن کو بوجھل بنا کر انسان کی حرکات و سکنات پر بھی برا اثر ڈالتی ہے۔ اس لیے بعض علماء نے حقہ کو مکروہ قرار دیا ہے اور بعض نے حرام بھی۔ تہٕ یہِ اوس گۄڈٕنیُک اقتباس یُس مےٚ تۄہہِ برونٛٹھ کَنہِ پوٚر۔ تہٕ وۄنۍ کَرٕ بہٕ اَمیُک تۄہہِ مۄختصر معنی عرض۔ سگریٹ نوشی ایک بری عادت ہے۔ یہِ چھُ تۄہہِ سمجھ یِوان کہِ سگریٹ نوشی ہسا چھُ اکھ بُرٕ عادت اکھ۔ یہ کسی بھی طرح صحت کے لیے فائدہ مند نہیں ہے۔ یہِ چھُنہٕ صحت خٲطرٕ کُنہِ تہِ صوٗرتس منٛز فٲیدٕ مند کینٛہہ، بلکہ یہ کئی مضر اثرات کی حامل ہے، بلکہ اتھ منٛز ہسا چھِ واریاہ مُضِر اثرات۔ انہی مضر اثرات کے پیش نظر اس کو بین الاقوامی سطح پر انجوریس ٹو ہیلتھ قرار دیا گیا ہے۔ یہِ ہسا چھُ بین الاقوامی سطحس پٮ۪ٹھ آمُت تَوَے وننہٕ کہِ یہِ ہسا چھُ انجوریس ٹو ہیلتھ۔ انجوریس گوٚو مطلب زہر یا مُضِر، صحت خٲطرٕ مُضِر۔ اور سگریٹ کے ہر پیکٹ پر یہ جملہ درج ہوتا ہے۔ پرٛٮ۪تھ کُنہِ سگریٹ ڈبہِ پٮ۪ٹھ چھُ یہِ جملہٕ آسان درج۔ کچھ سال پہلے اس جملے میں تبدیلی لائی گئی۔ کینٛہہ ؤری برونٛٹھ ہسا آیہِ اتھ جملس منٛز، برونٛہہ اوس آمُت آسان کیٛاہ، انجوریس ٹو ہیلتھ۔ وۄنۍ سُہ چھُ آسان، آز چھُنہٕ آسان یہِ لیکھِتھ کینٛہہ، آز کیٛاہ چھُ آسان لیکھِتھ؟ اب ہر سگریٹ پیکٹ پر یہ عبارت درج ہوتی ہے، سگریٹ سے کینسر ہوتا ہے۔ وۄنۍ چھُ پرٛٮ۪تھ کُنہِ سگریٹ ڈبہِ پٮ۪ٹھ آسان لیکھِتھ، سگریٹ سے کینسر ہوتا ہے۔ سرکار نے عوامی جگہوں پر سگریٹ کے استعمال پر پابندی لگائی ہے۔ سرکارن حض چھِ پرٛٮ۪تھ جایہِ، یُس زَن عوٲمی جایہِ چھِ، عوٲمی جایہِ گوٚو مثلاً سکوٗل چھُ، ہسپتال چھُ، یا کانٛہہ، یہِ ہسا یہِ، بس سٹینڈ چھُ، یا باقٕے باقٕے جایہِ، یِمن جایَن، یا اِوٕن کہِ بسن منٛز، گاڑٮ۪ن منٛز، یِمن جایَن زَن لُکن ہٕنٛز جمع غفیٖر آسان چھُ، تِمن جایَن چھِ پابندی لٲجمٕژ یہِ سگریٹ چٮ۪نس پٮ۪ٹھ، کیونکہ اس سے نہ صرف نوش کرنے والے کی صحت پر برا اثر پڑتا ہے، بلکہ اس کے قریب بیٹھے ہوئے لوگوں کو بھی اس سے کافی نقصان پہنچتا ہے۔ یہِ نہ سا چھُنہٕ چٮ۪نہٕ وٲلِسٕے یوت اَمہِ سۭتۍ نۄقصان واتان کینٛہہ، بلکہِ یُس چٮ۪نہٕ وٲلِس أنٛدۍ أنٛدۍ آسان، تِمن چھِ وَنان أسۍ پیسِو سموکر، تِمن تہِ ہسا چھُ اَمہِ سۭتۍ تِہنٛدِس صحتس تہِ نۄقصان واتان۔ سگریٹ نوشی کا شمار فضول خرچی میں ہوتا ہے۔ سگریٹ چیٚنۍ چھِ، یہِ ہسا چھُ فضوٗل خرچی منٛز شُمار گژھان۔ کیونکہ جس چیز کے کھانے پینے اور استعمال کرنے سے انسان کو کوئی بھی فائدہ حاصل نہیں ہوتا، وہ فضول خرچی میں آتی ہے۔ کیونکہ ییٚمہِ چیٖزٕ سۭتۍ نہٕ اِنسانَس کانٛہہ فٲیدٕ واتہِ، یُس استعمال کرنہٕ سۭتۍ یا کھٮ۪نہٕ سۭتۍ ییٚلہِ نہٕ اِنسانَس کانٛہہ فٲیدٕ ووت، تہٕ تَتھ چھِ وَنان فضوٗل خرچی۔ فضول خرچی کرنے والا شیطان کا بھائی ہوتا ہے۔ فضوٗل خرچی کرن وول چھُ شیطانَس بوے۔ سگریٹ نوشی ایک نشہ کے سوا کچھ بھی نہیں ہے۔ سگریٹ نوشی ہسا، سگریٹ چیوٚن چھُ صرف اکھ نشہٕ اکھ، بیٚیہِ چھُنہٕ کِہیٖنۍ۔ دنیا کے تقریباً تمام مذاہب نے نشہ آور اشیاء کے استعمال سے منع کیا ہے۔ دنیا کے یِم تہِ مذاہب چھِ تقریباً، ہندو ہو، سکھ ہو، یا عیسائی ہو، یا باقی ہو، یا اِوٕن کہِ یُس زَن مُسلمانن ہُنٛد دیٖن چھُ، دیٖن تہِ چھُ اَتھ چیٖزَس یہِ ہسا یہِ منع، یہِ ہسا یہِ کیٛاہ کران؟ تنبیہ کران، دَپان نسا اَمہِ نِش منع کران کہِ یہِ نسا چھُنہٕ ٹھیٖک، یہِ ہسا چھُ اکھ بُرٕ عادت۔ اس نشے کے مضر اثرات کی اگر گنتی کی جائے تو ایک طویل فہرست تیار ہوگی۔ دَپان اَمِکۍ مُضِر اثرات اگر گٔنٛزراوو، تیٚلہِ ہسا ہیٚکہِ اَتھ اکھ طویل، اکھ زیٖٹھ فہرست بٔنِتھ، اَتھ کۭتیٛاہ کۭتیٛاہ نۄقصان چھِ۔ سگریٹ نوشی صحت کو بیکار کر دیتی ہے، یہِ ہسا چھِ صحتس بیکار کران، اور بے شمار قسم کی بیماریوں کو جنم دیتی ہے، یہِ ہسا چھِ بے شمار واریاہن بیمارٮ۪ن جنم دِوان، اَمہِ سۭتۍ چھِ واریاہ بیمارِ پھٔہلان۔ کچھ اطباء نے اسے سانپ سے تشبیہ دی ہے۔ اطباء گٔے طِب، یہِ چھُ طِب منٛز درٛامُت۔ طِب گوٚو یہِ ہسا یہِ علمِ طِب، دَوہُک یُس زَن علم چھُ آسان، ڈاکٹری ہُنٛد چھُ، تٔتھۍ چھِ وَنان علمِ طِب۔ تہٕ تِمو ہسا چھُ ووٚنمُت، کینٛہہ طبیٖب چھِ، کینٛہہ ڈاکٹر چھِ، یِم زَن چھِ، تِمو ڈاکٹرو ہسا چھُ ووٚنمُت، یہِ ہسا چھُ کیٛاہ، یہِ ہسا چھُ سٔرٕف، یِتھ کٔنۍ سٔرٕف چھُ یہِ ہسا یہِ ٹۄپھ دِوان، یِتھَے کٔنۍ ہسا چھُ یہِ ٹۄپھ دِوان۔ کُس؟ یہِ سگریٹ۔ جو آدمی کے جسم سے لپٹا ہوا ہے، یہِ ہسا چھُ اِنسان سٕنٛدِس جسمَس سۭتۍ لِپٹِتھ۔ یِتھ کٔنۍ سٔرٕف چھُ گژھان لٲرِتھ، یِتھَے کٔنۍ ہسا چھُ یہِ تہِ گژھان لٲرِتھ۔ یہ ذہن کو بوجھل بنا کر انسان کی حرکات و سکنات پر بھی برا اثر ڈالتی ہے۔ یہِ ہسا چھُ اِنسان سٕنٛدِس ذہنَس پٮ۪ٹھ اکھ پردٕ ترٛٲوِتھ تہٕ أمۍ سٕنٛدۍ حرکات سکنات ختم کران، اَتھ پٮ۪ٹھ اثر ترٛاوان۔ اسی لیے بعض علماء نے حقہ کو مکروہ قرار دیا ہے۔ تَوَے ہسا چھُ واریاہو علماو ججیٖر یُس چٮ۪وان چھِ، ججیٖر تموک یُس چٮ۪وان چھِ، تموک تہِ ہسا چھُکھ دیُتمُت، یہِ ہسا چھُ مکروہ، اَمہِ سۭتۍ ہسا چھُ نماز تہِ مکروہ، اَمہِ سۭتۍ ہسا چھُ باقٕے چیٖز، یہِ ہسا چھُ مکروہ چیٖز اکھ۔ اور بعض نے حرام بھی۔ کینٛژھو علماو ہسا چھُ ووٚنمُت کہِ تموک چیوٚن یا سگریٹ چیوٚن، یہِ ہسا چھُ قطعی حرام۔ تہٕ لہذا یِتھ کٔنۍ کوٚر مےٚ اَتھ گۄڈٕنِچ اقتباسٕچ تشریح تۄہہِ برونٛٹھ کَنہِ، تہٕ لہذا مےٚ چھُ اُمید کہِ تۄہہِ آسہِ سمجھمُت یہِ۔ تہٕ انشاءاللہ پگاہ پَرو اَمیُک أسۍ بیٛاکھ پیراگرٛاف، تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔